أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على خير خلقه محمد وآله الطاهرين ولا سيما بقية الله في الأرضين روحي وأرواح العالمين لتراب مقدم الفداء رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل لي من لدنك سلطانا نصيرا قال الله في القرآن المجيد بسم الله الرحمن الرحيم إن هذا القرآن يهدي للتي هي أقوم صدق الله العلي العظيم پروردگار عالم سکون شکر و ثنا یم زنا توفیق دت یت ماہ مبارک رمضان اس مزن پنن بندگی پنن اطاعت اور یم روز یم معرفت یہ بڑا اخ سو جای تشکر شکر گزاری ہن جای کہ از گس ہر سات ہر لحظہ اس مس اتکن پروردگار شکر کرن تے کہ کتے تم انسان اس اسیتن پتیم وری مگر ان کے چھنا اس درمیان کہ لہذا چھ یت فرصت اس استفاد کرنے ضرورت اور اچھ کرن تشکر تے شکر گزار چھ اس یمن دوستن ہن یہ زن یہ نو بہار ٹیم چھ یہ زن یت ماہ مبارک رمضان اس مس بہار قران کے سنوان اس تحت یم پروگرام منعقد چھ کرن اور لوکن تان چھ امچ آگہی واتناون پروردگار عالم کے عالم کرین یمن مزید ات قائم مز ہن توفیقات ہن توفیقات خیر چمن کرین اضاف یوزن سون سلسلہ گفتگو چھ بہار قران اس مزن کہ یہ قران چھ دلن ہن بہار ماہ مبارک چھ ماہ مبارک رمضان چھ بہار قران ہو اتما چھس یہ کہ ماہ مبارک رمضان چھ خود ادب یوزن روز چھ ادب تاکہ از گس قرآن کس محضر اس مزر گسن پن پان گس حضر اسن اس قرآن کس بارگاہ مزن کہ امی خاطر ضروری اس سمجھو گیت کہ ادب کت ون ہو ادبک معنی تہ کور اس بیان اور کت ون ادب یا درسس مس یسان بیان کرن کہ ادبچ اہمیت تو ضرورت کیا ام سات اس نظر تراوان مفصل موضوع ادب لیکن اجملی طور مختصر طور سے اشارہ کران کہ یم سات وچھان چھ اس روایتن مزن حضرت امیر المومن علیہ الصلوۃ والسلام فرماوان لا میراث کل ادب یعنی میراث کھوتن ادب کھوتن بوڑ کہن میراث اگرچہ اس یم سات میراث ونان چھ سون ذہن چھ گسان بدلس میراثس کنتن پراپرٹی کن گسان امی علاوہ یہ ذہن سے مزے کہ کیازی اس چھ مانوس یم نی چیزن میراث یعنی فورن چھ واتان اس پراپرٹی فلانی چیزا پراپرٹی فلان سر یوتاہ فرین سر یوتاہ کہیں فلاں انسان چھ امس کہیں میراث یہ مادی میراث لیکن حضرت امیر المومنین فرماوان کہ میراث تیوتاہ از یہ ادب یہ تیوتاہ عظیم میراث اس انسانس دنیا تہ آباد کرے آخرت تہ کرس آباد لا میراث کل ادب یعنی ادب سے بڑھ کر کوئی میراث نہیں کوئی دولت نہیں انسان کے لیے لہذا پزہ توجہ کرنے اس کہ مادی میراث یوت پزہ مد نظر تھون کیا بلکہ معنوی میراث چھ تتھ مچھ اک ادب یوان مان یہ چھ اہمیت امیچ دویم یوزن میراث امیچ اہمیت باپت بیان چھ یوان کرنے کہ یہ کت چھ ونان فرماون حضرت امیر المومنین علیہ السلام بیئی اکس جائے ات غرور الحکمس مزن فرماون افضل الادب حفظ المروءہ یعنی بہترین ادب یوزن چھ سو چھ یہ کہ انسان گوس انسانیت اس حفاظت کرن مروعت یعنی انسانیت آدمیت یوزن انسان سن شرف چھ یوزن انسان سن مقام چھ ات حفاظت کرن یہ بہترین ادب ماننے یوان خوب یہ ادبچ اہمیت یا بیس اکی جائے امام علی علیہ السلام فرماوان لا عقل لمن لا ادب اللہ یمس نہ ادب آس سہ تمس نش عقل تسان کہین یعنی ادب اس یہ ہاوان کہ کس انسان عقل مند کس انسان عقل مند کہین یمس انسانس عقل آس مطلب گو امس پت کن ادب اگر نہ ادب آس تیل پہ زان سہ انسان عقل مند کہین گو انسان انسانس قیمت بڑھاوان عقل اس زن پوچھر دان سہ
ادبی آسان. لہذا امی ضرورت کیا چھ یہ چھ اہمیت امی چھ ضرورت کیا چھ آیا انسان سن خدر چھ ادب ضرورت کنے کہین یم سات اس وشان چھ روایتن مز چھ اخ نگاہ کران اخ مفصل باب چھ ادب کس بارس مز ام چھ ضرورت کس بارس مز بیان یوان کرن حضرت امیر المومنین ادب ضرورت کس بارس مز فرماوان ان بزویل اقول من الحاجت الى الادب کما یزم الزرع الى المطر. اللہ اکبر کوتاہ عظیم کلام چھ کوتاہ نورانی کلام چھ فرماوان عقل مند انسانس خاطر چھ ادبش تتھے پیٹ ضرورت یت پیٹ سو زمین خوشک چھ آسان گمس تا چھ آسان کمی ضرورت بارانی ضرورت چھ رودی ضرورت چھ آسان یم ساتن سو زمین چھ آسان تا چھ چاک آسان گمت یم سات باران چھ یوان تم چاک آسان تم فراڈ گسن تم چھ امی رودس چھن پور گسان یتھے پیٹ چھ اکس انسانس ادبش ضرورت نہ کہ آز ات کن زن زمینس ہمیں چھ آبش ضرورت آسان اتھے پاٹ انسانس لحظہ بہ لحظہ انسانس ادبش ضرورت خوب ام کھت بوڑ کلام ہکون اس پیش کرت حضرت امیر المومن ادب کس ضرورت کس بارس مزن یہ بیان کران ات کن زن زمینس آبش ضرورت چھ رودش ضرورت چھ اتھے پاٹ انسانس ادبش ضرورت آسان بیاکھ اکھ بیان کران یہ امچ اہمیت امچ ضرورت یہ کیا فرماوان ان الناس ان زن لوخش الى صالح الادب بہترین ادب کن چھ یم زن نیک ادب آسہ یم چھ ات کن محتاج آسان احوج زیادہ محتاج منہم الى الفضۃ والذهب کمہ کھتن سون تو روف یہ زن چھ زن اس پنس ضرورت چھ زانن پنس خاطر زینت چھ زنان یہ کوتاہ ضرورت چھ انسانس دپان امہ کھت تہ زیادہ ضروری چھ انسانس کیا امس گوس ادب آسن سون تو روف یہ زن مخصوص خواتینن خواتینن چھ امچ خواہش آسان تکیاز بہرحال تہند خاطر چھ باعث زینت مرد سند خاطر چھ سون الخصوص سون حرام ام سند خاطر استفاد ہیک نہ کرت کہین لیکن یمنے خواتینن اگر ون یہ کہ امس سون کھت چھ زیادہ ضرورت کمچ انسانس ادبچ یہ ادب گوس انسانس یون امچ حاجت چھ انسانس ضرورت اگر نہ انسان احساس کرے بلکہ ظہری یم زن چیز چھ سونس تو روف سمجھ پنہ خاطر زینت شاید چھ اشتباہ یہ انسان سنس مسٹیک یہ انسان سنس غلط فہمی بلکہ حضرت امیر المومن علیہ السلام چھ فرماوان کہ یس زن ساری کھت زیادہ چھ نیاز چھ ضرورت چھ نیڑ چھ پنہ زینت باپت سہ چان خاطر ادب ادب گوس چھ آسن خوب یہ ضرورت کم خاطر ادب خاطر لہذا یہ ادب کر گھس پود اس یہ گھس اس ات بہار قرآنس مز ماہ مبارک رمضانس مز کہ یم سات اس ات مز دل و جان سان تمام توجہ سان یم اس قرآن کس بارگاہ مز تم سات گھس یہ ادب اس حاصل اور یہ بڑھائے انسانس قیمت پروردگار عالم دین اس یت ماہ مبارک رمضانس مز یس زن ادبش یہ ضرورت چھ حضرت امیر المومنین بیان کران یہ دین اس حاصل کرنک توفیق. والسلام علیکم ورحمۃ اللہ وبرکاتہ.